آسن وٕنکیٚس یا پتہٕ، کیٛاہ چھکھ ژٕ ونان تِمن؟ بہٕ چھَکھ دَپان، یہِ بچٲوتون مےٚ، مدد کٔرۍتو۔ آصف صٲبس کٔژ بچہِ چھِ؟ بچہِ حظ چھِ أمِس ژور۔ ژور۔ اہن حظ۔ آصف صٲب، یہِ گٔے آصف صٲبٕنۍ گرٕ واجِنۍ حظ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ تُہۍ سٲری ٲسِو ٹھیٖک تہٕ اللہ تعالیٰ تھٲینو تۄہہِ سارنٕے صحت سلامت۔ بہٕ چھُس ناچیز تۄہہِ برونٛٹھ کَنٮ۪تھ بار بار یِوان، بار بار کُنہِ رنٛگہٕ یا کانٛہہ نتہٕ کانٛہہ سۄ سٹوری ہٮ۪تھ، ییٚمہِ سۭتۍ میٲنِس عوامس چھُ فٲیدٕ آسان۔ مگر وٕنکٮ۪ن چھُس بہٕ اکھ ناچیز تۄہہِ برونٛٹھ کَنٮ۪تھ پننِس أکِس لاچار بٲیِس نِش آمُت، یُس تُہۍ ویٖڈیوَس منٛز وٕچھون۔ یِہُنٛد ناو چھُ عاشق حسین بٹ، یِم روزان چھِ گاٹھ ٹۄکُنہ۔ ڈسٹرکٹ چھُ اَسہِ پُلوومٕے، اوٗنٛتۍ پور چھُ اَسہِ ساروی کھۄتہٕ زیادٕ نزدیٖک۔ تہٕ یِمن چھُ کِڈنی ٹرانسپلانٹ تہٕ یِمن چھِ کِڈنی فیلیر بِچارس۔ عاشق صٲبس سۭتۍ چھِ مےٚ بخوٗبی مُلاقات، بہٕ زانن یہِ گرِ تہِ تہٕ بہٕ زانن یہِ نیٚبرٕ تہِ۔ یِم ٲسۍ دُکان چلاوان دہوتِس پٮ۪ٹھ، میٹِنٛگ دُکان، تہٕ اَتھ سۭتۍ سۭتۍ ٲسۍ یِم پننہِ عیالُک تہٕ بیٚیہِ تہِ 10 کھیٛاوان تہٕ چاوان تہٕ پکناوان اوس پنٕنۍ زندگی۔ خاص کر یُس میون یہِ ایریا چھُ یپٲرۍ گاٹھ، گُلزار پوٗر، بیگ پوٗر وغیرہ، یِم آسن أمِس میانہِ کھۄتہٕ زیادٕ زانان۔ مگر آز چھُس بہٕ آمُت تۄہہِ نِش ماہِ رمضانس منٛز۔ میٲنِس پیجس پٮ۪ٹھ وٕچھِو نہٕ تُہۍ کُنہِ جایہِ کٲنٛسہِ بٮ۪مار سٕنٛز سٹوری یا کٲنٛسہِ بٮ۪مار سٕنٛز کانٛہہ اپیٖل زِ أمِس ترٛٲیزیو پونٛسہٕ۔ آ، بھلے ہی أکِس بٔچی ہٕنٛز سٹوری چھِ مےٚ کٔرمٕژ، سۄ چلے یا نہ چلے، مےٚ چھُنہٕ تَتھ سۭتۍ کینٛہہ۔ مگر آز چھُسو بہٕ تۄہہِ وَنان، بہٕ چھُس آمُت أمِس پنٛنِس بٲیِس نِش۔ آز چھِ ماہِ رمضان مُبارک چلان، یوٗت تہٕ تیوٗت ہیٚکِو ییٚمِس بٲیِس کٔرِو آز تُہۍ تھوڑا بہت مدد۔ کٲنٛسہِ 10 رۄپیہِ آسن، کٲنٛسہِ 5 رۄپیہِ آسن، کٲنٛسہِ 100 رۄپیہِ آسہِ، ثوابس گژھو وۄمیدوار، ثوابٕکۍ مستحق چھِ أسۍ۔ أسۍ چھِ واقعی گۄناہ گار۔ پروردگارس منٛگو یِہِنٛدۍ گۄناہ تہِ کر معاف، سٲنۍ گۄناہ تہِ کر معاف۔ یِم یتھ کنٹربیوٹ کرن ییٚمِس میٲنِس بٲیِس، تِمن تہِ کرن اللہ تعالیٰ بھرپوٗر معاونت پننے خزانہٕ منٛز۔ آصف صٲبس چھِ کِڈنی فیلیر، یہِ چھِ أمِس ہمشیر، یۄس ہمشیر أمِس کِڈنی چھِ دِوان۔ یہِ چھُ عاشق صٲب تۄہہِ برونٛٹھ کَنٮ۪تھ۔ یہِ چھِ ڈسٹرکٹ مجسٹریٹ پُلوامہن اتھورایز کٔرمٕژ، أمِس ہیٚکہِ پنٕنۍ بیٚنہِ کِڈنی دِتھ۔ تہٕ یِمن چھُ دہلی ہاسپٹل گژھُن۔ فی الحال چھِ عاشق صٲبس گٔمٕتۍ 3 ؤری ڈایلسس دِوان ییٚتہِ پننہِ کٔشیٖرِ منٛز۔ یہِ کینٛہہ اوس عاشق صٲبس تہِ چھُ أمۍ کُنمُت۔ دُکان چھُ اَسہِ نظرن تہٕ لٲنٛجس، تَتھ گوٚو واریاہ کال قُلُفن، تَتہِ چھِ وۄنۍ گرد کھٔژمٕژ۔ وۄنۍ ییٚلہِ تَتھ دُکانس کُن نظر چھِ پٮ۪وان، تیٚلہِ چھِ ییٚتہِ پتہٕ اِنسان دَپان، بہٕ چھُس نہٕ کُنہِ قٲبِل۔ بہٕ وَنہو زیادٕ تۄہہِ، مگر میٲنِس پٮ۪ٹھ آسیا یقیٖن نہ آسیا، بہٕ وَنناو تۄہہِ أہٕنٛزے ماجہِ نِش، کَرو أسۍ دٔریافت عاشق صٲبَس کیٛاہ دٔلیٖل چھِ گٔمٕژ تہٕ کَرٕ پٮ۪ٹھ ووت أمِس بٮ۪مار۔ کوٗتاہ کال گوٚو موجی أمِس بٮ۪مار؟ 3 ؤری۔ 3 ؤری وٲتِس لاگان۔ ٹھیٖک۔ مگر وۄنۍ یہِ اوس تہِ مۄکلو، وۄنۍ چھُ یہِ جایہِ پاو۔ جایہِ پاو۔ بیٚیہِ چھُنہٕ کینٛہہ۔ وۄنۍ چھِ یِہٕنٛز ہٮ۪مت کَرٕنۍ، مدد کَرٕنۍ، یہِ گوٚژھ مےٚ گۄلاب تھوٚد وۄتھُن۔ موجی، ژٕ مہ ہےٚ ٹٮ۪نشن۔ بوٗزتھا؟ کِہیٖنۍ۔ کٔشیٖرِ ہُنٛد عوام چھُنہٕ تیوٗت بے غٲرت کینٛہہ یُس نہٕ مدد کرِ کٲنٛسہِ پننِس یہِ گۄلاب چھُ مےٚ ییٚتٮ۪تھ لَرِ۔ ٹھیٖک۔ بِسترس لٲرِتھ۔ وۄنۍ ژاے ہژر میانہِ زندگٲنی۔ اللہ تعالیٰ کرِ سٲرسٕے سہل۔ اللہ تعالیٰ کرِ یِمن تہِ سہل، تۄہہِ تہِ کَرِوٕ۔ ژےٚ چھِ أسۍ پنٕنۍ اولاد ییٚتنَس، اَسہِ ییٖژاہ کوٗشِش چلہِ، تیوٗتاہ کرو أسۍ۔ بلاے لگو۔ چون کیٛاہ آسہِ یِمن لُکن، یِم وٕچھان آسن وٕنکیٚس یا پتہٕ، کیٛاہ چھکھ ژٕ ونان تِمن؟ بہٕ چھَکھ دَپان، یہِ بچٲوتون مےٚ، مدد کٔرۍتو۔ عاشق صٲبس کٔژ بچہِ چھِ؟ بچہِ حظ چھِ أمِس ژور۔ ژور۔ اہن حظ۔ عاشق صٲب، یہِ گٔے عاشق صٲبٕنۍ گرٕ واجِنۍ حظ، یۄس تۄہہِ مےٚ وٕنکیٚس تہِ ووٚنوٕ تہٕ آز چھُسو وَنان۔ کیٛاہ روزِ تُہُنٛد؟ علیکُم۔ بہٕ حظ چھَس تمام اپیٖل کران یِمن پننٮ۪ن باین بیٚنٮ۪ن، اَسہِ کٔرِو مدد، تۄہہِ تہِ کَرِوٕ خۄداے مدد۔ مےٚ چھِ لۄکٕٹۍ لۄکٕٹۍ بچہِ، تۄہہِ تہِ کَرِوٕ خۄداے مدد تہٕ اَسہِ تہِ کٔرۍتو مدد۔ مےٚ اوس زٔمیٖن زِراعت اوس، باغ اوسُم، مےٚ حظ، یِمن حظ چھِ پَے یور سٲرسٕے، مےٚ حظ اوس باغ تہِ زٔمیٖن تہِ، سُہ تہِ مۄکلو کٕنِتھ۔ اَسہِ ہیٚژے نہٕ کٲنٛسہِ ہِنٛز مِنت، اَسہِ دَپیو کٲنٛسہِ ہِنٛز مِنت ہٮ۪مو نہٕ، أسۍ کٕنو پننُے زٔمیٖن۔ مےٚ نہ حظ وَنیو بَچو وَچو فیس بُکَس دیُن کِہیٖنۍ، دوٚپُکھ نہ، أسۍ چھِ منٛدچھان، أسۍ دِمو نہٕ فیس بُکَس کِہیٖنۍ۔ أسۍ چھِ منٛدچھان، أسۍ ژٕ مہ ہےٚ وَدُن کِہیٖنۍ، پروردگار کرِ سٲرسٕے سہل۔ أسۍ دِموٕے نہٕ فیس بُکَس، تۄہہِ چھُ منٛدچھان، أسۍ کَتہِ نیرو پَتہٕ نٮ۪بَر؟ مےٚ حظ کوٚرمُت اپیٖل گامَس تَمامَس، بہٕ چھَسو وَنان، بہٕ چھَسو اپیٖل کَران، مےٚ کٔرۍتو مدد، خۄداے کَرِوٕ تُہٕنٛدٮ۪ن بَچَن تہِ مدد۔ بَچہِ کٔژ چھِو تۄہہِ؟ مےٚ گٔے ترٛےٚ نہٕ نیٚچوۍ۔ بہٕ چھُس پننٮ۪ن وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن یِہوٚے درد مندانہ اپیٖل بیٚیہِ اَکہِ لٹہِ کران۔ یہِ چھِ اَسہِ نِش سۄ بیٚنہِ، ییٚمِس نہٕ اللہ تعالیٰ ہَس بغٲر کانٛہہ سہارٕ چھُ۔ وۄنۍ چھِ آمٕژ یہِ تۄہہِ نِش ہلم دٲرِتھ، دامن دٲرِتھ، تہٕ ییٚمِس میٲنِس بٲیِس کٔرۍزیو مدد۔ أمِس چھِ آلریڈی، تُہۍ وٕچھِو، آپریشن اکھ، لایف ٹایم چھُ أمِس اکھ آپریشن گوٚمُت۔ بیٛاکھ چھُ یہِ کہِ حظ، تُہۍ وٕچھِو، یہِ چھُ 3 رٮ۪تۍ بعد ییٚمِس رِموٗو کرُن، تہٕ أمِس چھُ واریاہ زیادٕ تکلیٖف۔ کم سے کم چھِ 25 پٮ۪ٹھ 30 لَچھ رۄپیہِ ایماوُنٛٹ دَکار، مگر کُنہِ جایہِ چھَنہٕ کانٛہہ سبیٖل گژھان۔ یِمو تہِ ووٚنوٕ تۄہہِ، ییٚمۍ سانہِ ماجہِ تہِ ووٚن، اَسہِ اوس زٔمیٖن زِراعت کینٛہہ، سکوٗن اَسہِ۔ لوٚگ أمسٕے۔ تۄہہِ لوٚگوٕ أمسٕے۔ أمسٕے حظ۔ بوٗزتھا؟ یہِ چھِ اَسہِ برونٛٹھ کَنٮ۪تھ۔ خۄداے سُنٛد سوال، مےٚ بچروتھن نیٚچوٗ۔ یہِ چھِ اَسہِ برونٛٹھ کَنہِ سۄ موج یۄس تۄہہِ ناد چھو لایان، مےٚ کٔرۍتو کُنہِ رنٛگہٕ مدد۔ مےٚ چھُ یقیٖن سانہِ کٔشیٖرِ ہُنٛد عوام، سٲنۍ مُسلمان روزن وٲلۍ کٔشیٖرِ منٛز یا ہیٚنٛدۍ روزن وٲلۍ کٔشیٖرِ منٛز چھِنہٕ زانٛہہ کٲنٛسہِ دَکہٕ دِوان کینٛہہ۔ تہٕ آز چھَم اُمید ییٚمِس میٲنِس بٲیِس تہِ دِنہٕ نہٕ کینٛہہ۔ عاشق صٲب زانن بہٕ بڑٕ اَصٕل پٲٹھۍ، کانٛہہ مہٕ وَنہِ یہِ چھِ فیک سٹوری شاید۔ تُہۍ وٕچھِو، نۄم گٔے عاشق صٲبنہِ چِٹھِ حظ برونٛٹھ کَنٮ۪تھ، کۭتیٛاہ لَٹہِ چھِ أمۍ ڈایلِسِس دِژمٕژ، کۭتیٛاہ پونٛسہٕ آسن أمۍ خرٕچ کٔرمٕتۍ، کَتہِ کَتہِ آسن أمۍ پونٛسہٕ أنۍمٕتۍ، یہِ تہِ چھُو تۄہہِ پانہٕ بخوٗبی، یہِ ووٚنوٕ تۄہہِ أمۍ، أمۍ ماجہِ تہِ ووٚن، ہمشیرن تہِ ووٚن اَسہِ۔ بیٚیہِ تہِ کوٚر مےٚ گُزٲرِش اَکہِ لَٹہِ، یہِ چھِ سۄ بیٚنہِ أمِس کِڈنی دِوان، ییٚمِس پانَس ترٛےٚ بَچہِ چھِ۔ مرحبا چھُ أمِس بیٚنہِ، یۄس زَن بِلا شُبہ أمِس مدد کرنہِ چھِ یِوان۔ تہٕ عوامَس چھَم یہِ گُزٲرِش، تہٕ ییٚمِس میٲنِس بٲیِس کٔرۍزیو مدد، تاکہِ یہِ ہیٚکہِ پنٕنۍ زندگی بچٲیِتھ۔ زندگی بچاون وول چھُ اللہ تعالیٰ، مگر تُہُنٛد آسہِ لۄکُٹ مۄکُٹ اکھ کنٹربیوٗٹ۔ بہٕ وَنہٕ تۄہہِ عاشق صٲبُن موبایل نمبر، اَتھ چھُ ایم پے تہِ چلان، گوٗگل پے تہِ چلان، فون پے تہِ چلان، 8